انشاءاللہ، انشاءاللہ، یہِ مجلس قبوٗل گژھنہٕ خٲطرٕ، تُہنٛدِ صحیح سلامتی خٲطرٕ، مُشکِل آسان گژھنہٕ خٲطرٕ، حاجت مندن حاجت روا گژھنہٕ خٲطرٕ۔ تمام یِمو دوستو، یِمو رفیٖقو التماس چھُ کوٚرمُت، تِمن بیمارن شفا لبنہٕ خٲطرٕ۔ خۄداے امام موسیٰ کاظم علیہ الصلوۃ والسلام، خۄداے باب الحوائج جناب حضرت عباس۔ ست صلوات کٔرِو اَکے آواز۔ اللهم صل على محمد وآل محمد. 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 رب صل على محمد وآل محمد. پننہِ اموات سوزو پننہِ طرفہٕ یورٕ۔ بیٚیہِ چھِ اَتھ فارسی اکھ سۭتۍ محمد حسین۔ اَسہِ روحس پٮ۪ٹھ پننٮ۪ن امواتن سوٗزِو بآواز اکھ بُلند صلوات۔ اللهم صل على محمد وآل محمد. یِمن ذاکر صٲبن روحن تہِ، یِمن علماء دینن ہٕنٛدۍ روحن تہِ کٔرۍتو اکھ صلوات۔ اللهم صل على محمد وآل محمد. ہیلو، گرِ چھُکھٕ؟ عمران ٹھیٖکھٕے وۄنۍ؟ آز چھِ فرق۔ مرثین منٛز۔ تُہۍ کَتہِ چھِو؟ خۄداے کَرِ بھلاے۔ مصیبت جمع۔ مصیبت آیہِ اہلِ بیت۔ مصیبت آیہِ اہلِ بیت۔ بس خۄدایَس چھُ برخاست۔ خۄدا سان پانَس۔ آبا، مگر یہِ بے ڈَکَس۔ آسمانَس گژھِ نہٕ ادٲیی گژھُن کانٛہہ۔ اما یِم تمام مصیبت پیٚیہِ وٕچھِنۍ حضرت۔ ییٚلہِ ییٚمہِ دُنیاہَس کوٚر پیغمبر سُنٛد عالمُک پیغمبر نقل چھُ کران ییٚمہِ دُنیا۔ تس پتہٕ حضرت زہرا، 72 یا 75 دۄہ رٮ۪وایتن منٛز۔ یِمن 75 دۄہن کوتاہ آسہِ حضرت زہرا؟ دیُتُکھ نہٕ وَدنہٕ جناب حضرت زہرا۔ کیٛاہ اوس کران یہِ بادشاہ؟ دَپان، راتھ دۄہ بابس پننِس صدیقس۔ پننِس صدیقس۔ اے خدایا۔ یہِ چھُ سُہ دروازٕ یَتھ دروازس حضرت جبرائیل سلامہِ اوس یِوان۔ دوستو، اَتھ دروازس ییٚلہِ نار کوٚر، اَتھ بَرس ییٚلہِ نار کوٚر، دَپان اکھ بدفراست ظٲلما آو، أمۍ لگٲو لتھ اَتھ دروازس۔ اور آو حضرت زہرا سلام ییٚلہِ یہِ دزوُن بار، یہِ دزوُن دروازٕ۔ یہِ ضربہِ پہلو اوس حضرت زہرا۔ اما، یہِ ذاکر ونان، یا عباس کٔرِو سٲرسٕے۔ غٲربَن چھُس التماس کران۔ مےٚ پٮ۪ٹھ تھٲیزِ مِنت خۄداے۔ مےٚ دِزِ گۄڈٕ مُسلمان، پتہٕ ؤنۍزِ بہٕ وَنو کیٛاہ چھُ کرُن۔ أمۍ دوٚر، ییٚلہِ سٮ۪ٹھاہ علیٖل گٔے حضرت زہراہَس۔ حضرت زہراہَس مویہِ یپٲرۍ آسن بٮ۪مار، یِمے بٮ۪مار تھاوَن تعزیت۔ بٮ۪مارو گٔیہِ اگر فقیٖر ییٚتَس آسہِ، مےٚ گوٚژھ جناب زہرا سٕنٛدِ بٮ۪مار۔ آواز کٔرِتھ سٲرسٕے۔ مارنس ییٚلہِ مارُن آزار، وۄنۍ نیر کران۔ بس، بس، بس۔ شہادت پٮ۪ٹھ چھُ جناب علی مرتضیٰ علیہ السلام۔ تسلی دِوان، تسلی دِوان۔ اَمہِ کھۄتہٕ مُصیٖبت ووت۔ اَمہِ کھۄتہٕ مُصیٖبت۔ ہے، وَن حظ، وَن حظ، وَن حظ بیٚیہِ۔ کیٛاہ کرِ، یہِ چھُ جوان، یہِ چھُ جوان، أمِس آو حضرت زہرا سُنٛد مُصیٖبت۔ یِم جوان اَتھ بٔڑِس مُصیٖبت چھِ واتان۔ کٔرِو یہِ حضرت زہرا سٕنٛز تَتھ شوقس۔ مارُن آسہِ ییٚلہِ، مارُن آزار کٔرِتھ۔ شہادت پٮ۪ٹھ چھُ جناب علی موسیٰ علیہ السلام۔ آج زندگی وبال گٔیَم پانو، تس حضرت زہرا۔ حضرت عباس کرے یِمن مارُن آزار گٔے۔ شہادت پٮ۪ٹھ چھُ جناب علی موسیٰ علیہ السلام۔ ییٚلہِ وقتِ احتضار، وقتِ احتضار حضرت زہرا، یِم یَتھ مجلِس منٛز کورِ مٲلۍ۔ یا اللہ، شفیع المے کورِ مول امام۔ یا اللہ، سانہِ کورِ کَرُکھ نجات آباد۔ پرٛٮ۪تھ أکِس کورِ تھاو مالُک سایہِ موٗجوٗب۔ اما دوستو، کم وصیت کٔرِ حضرت زہرا۔ یپٲرۍ اگر کٲنٛسہِ توفیٖق آسہِ، بہٕ وٕچھٕ کس کس کورِ مٲلِس پیٚیہِ نگاہ حضرت زہرا سُنٛد۔ یہِ چھُ وصیت حضرت زہرا سُنٛد۔ کیٛاہ کوٚر حضرت زہرا؟ مرگو کَرِ وصیتا شیرِ خدا۔ یہِ کٕنہِ بدل سٲرٕے جنت۔ دَپہِ وۄنۍ آیہِ مَدد۔ یُس ییٚتٮ۪س بِہِتھ چھُ، سیٖنہٕ واتہِ مٔنٛزی۔ یہِ زانہِ سۄ کوٗر ییٚمِس ماجہِ۔ اگر کٲنٛسہِ کورِ اوس کینٛہہ مُشکِل یِوان، سُہ وَنان تیٚلہِ چھُ بابَس پَنٕنۍ کٲم۔ اگر کورِ زَنہِ تہِ تَس کیٛاہ ختم الولی، ختم المرسلین، رسول اکرم علیہ الصلوۃ والسلام، معراج ہے۔